تُہۍ ؤنۍ تو مےٚ گرمی گژھیا بڑٕنۍ کِنہٕ کم گژھٕنۍ مےٚ کیاہ تتھ سۭتۍ گرمی بڑتن یا کم گٔژھتن نہ چھُس بہٕ ہُتھ کٔنۍ کران سرٛان نہ چھُس بہٕ یِتھ کٔنۍ کران سرٛان ٹین دین اللہ حافظ وۄنۍ اَنے بہٕ گاڑیو کاغذ واغذ تھٲے مےٚ تَیار تھٲے تو تَیار بیکلَس ژےٚ کیاہ باسیو دۄد دۄدُس وٕچھ وٕچھ لَگہِ دَزنہِ ؤلی وٕنۍ أنی نہٕ مےٚ گٲڑۍ اَتھ منٛز اوس شَکٕے کانٛہہ تُہۍ دٔزِو نہٕ اَن پَڑا گرمیو چھُ ہیرٕ زیادٕ تَمی سۭتۍ دۄدُس گاڑِ ترٛٹھے مےٚ دوٚپ بَن گٲڑۍ نیر ییٚتہِ کیاہ ٲسۍ دِوان گامہٕ وٲلۍ کرٛٮ۪کھ دَپان جعفر بَنیو بَچو مَس مَس اَتو بیکلا ہے کٔژ لَٹہِ بَچو زٕ مٔرۍ مٔرۍ وَلا واریاہ لَٹہِ بَچوسو بَچووُکھ آز تہِ گوٚو لاسٹ آز کیاہ گوٚو گرمہٕ بَلاے گٔے ژےٚ چھے پاے بہٕ ما اوسُس زٕہٕنۍ کران سرٛان مگر مےٚ گوٚو اَمہِ دۄہ یُتھ گرم مےٚ دِژ وۄٹھ سیوٚد تَتھ اَپ ٹینکی منٛز اچھا تَتھ ٲس بۄنہٕ پایپ تٔمۍ کوٚر کَچھَس کھیوٚچ تہٕ نیُن کٔڑِتھ لوٚمُن مےٚ تہِ زنٛگہِ پَتہٕ آے گامہٕ وٲلۍ کوٚڑ ہَس نمبر نٮ۪بر مگر لانَتھ تِتھِس نٮ۪بر کَڑنَس بہٕ اوسُس نہ ننٛگَے گٔے اِنسان ژےٚ کِم چھِ یِم کار کَرٕنۍ وۄنۍ حظ چھُس یوٗرۍ کھٔٹِتھ بِہِتھ زٔمیٖن کُن یوٚتھٕے ترٛا تہٕ پَکھ یِمو گاڈٕ رٔٹِتھ پَکھ وَتھ تَگان چھو رَٹہِ اَتو کیٛاہ بیکلا بہٕ حظ چھُس پرٛون شِکار بہٕ گوس سیٖنیر اَتھ منٛز اَکہِ دۄہ اوس اَسہِ کامہِ رَمبَن اچھا مٔہنیو دوٚپ گاڈٕ کھٮ۪مو آز مےٚ دوٚپ پٔکِو تُہۍ کھٮ۪وناوہو بہٕ گاڈٕ ووٚتھُس بہٕ دٔریابَس منٛز یَش شَہ کٔرِتھ لَگو مےٚ کَنہِ تَل اَتھٕ اَن سَرُف کٔڑِتھ تہٕ کُنُے ٹاس مٔہنِیَن کُن پَتہٕ کیٛاہ گوٚو پَتہٕ کیٛاہ کھیٚیِن مٔہنی جورا آو پُلیٖس مےٚ ٲس کَچھے یوت لَگہِ تُلہِس تِتھَے کٔنۍ تہٕ بوریو جیلَس یِم ژٕ کیٛاہ چھِ ہمیشہِ نِوان رٔٹِتھ تیٚلہِ کٔرِو یِتھی کار